پروردگارس کُن چھُ شُکر ادا بجا، ییٚمۍ اَز بیٚیہِ اَکہِ لٹہِ توفیٖق دیُت تُہنٛدِس خدمتس منٛز کینٛہہ کلمات تۄہہِ تام واتناونہٕ خٲطرٕ، یتھ منٛز پنُن پروردگار اسہِ وصیت نصیحت چھِ کران۔ وصیت نصیحت چھِ اسہِ کران اتھ متعلق، تقویٰ تہٕ پرہیزگٲری کٔرِو اختیار۔ تِکیازِ یُس یہِ تقویٰ چھِ، امہِ تقویٰ کہِ ذٔریعہٕ ہٮ۪کو أسۍ پروردگارس نِش نزدیٖک وٲتِتھ، تقرب الاللہ حٲصِل کٔرِتھ۔ اَمے تقویٰ کہِ ذٔریعہٕ گژھو أسۍ انشاءاللہ روزِ محشر منٛز کامیاب۔ توے چھِ قرآنِ مجیدس منٛز پروردگار سُنٛد یہِ کلام، تِمو چھُ فرمومُت، تِمن چیٖزن نِش کٔرِو اختیار، تِمن چیٖزن نِش کٔرِو پرہیز، یِمن چیٖزن اَسہِ پروردگارن نہی چھُ کوٚرمُت۔ تِم کامہِ دِیوکھ انجام، یتھ پٮ۪ٹھ اَسہِ پروردگارن امر چھُ کوٚرمُت۔ ییٚمہِ اِنسانن، سُہ اِنسان یُس اتھ پٮ۪ٹھ عمل کرِ، نیک کام انجام دی، عملِ صالح انجام دی، تِمن کامٮ۪ن نِش کرِ پرہیز، یِمن کامٮ۪ن اَسہِ پروردگارن اَسہِ نہی چھُ کوٚرمُت۔ أتھۍ چھِ ونان تقویٰ۔ ییٚمِس اِنسانس منٛز تقویٰ آسہِ، سُے اِنسان چھُ کامیاب۔ سون ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، یُس یہِ دیٖنُک اصلی بُنیاد چھُ، الاصل دین الورع۔ یُس دیٖنُک اصلی بُنیاد یُس چھُ، سُہ چھُ یِہوٚے تقویٰ تہٕ پرہیزگٲری، گُناہ نِش پرہیز کرُن، دوٗر روزُن۔ کیازِ فرماوان، "کن ورعا تکن عبد الناس"۔ سُہ اِنسان یُس یِمو گُناہن نِش پرہیز کرِ، دوٗری کرِ، تاکہِ اَمے ذٔریعہٕ ہیٚکہِ یہِ بوٚڑ بار اکھ عبادت گزار متقی بٔنِتھ۔ اگرچہ أمِس یہِ واریاہ مُشکِلات چھِ پٮ۪وان یِمن کامٮ۪ن نِش دوٗر روزُن، تاکہِ اَمے تقویٰ کہِ ذٔریعہٕ دی پننِس پانس زیٖنت۔ اَمے تقویٰ کہِ ذٔریعہٕ ہیٚکن تمام عملہٕ أمِس قبوٗل پروردگار کٔرِتھ۔ ییٚمِس منٛز نہٕ تقویٰ آسہِ کِہیٖنۍ، گویا تٔمۍ سٕنٛز عملہٕ چھَنہٕ قبوٗل کِہیٖنۍ۔ تِکیٛازِ اگرچہ تی بیٚیہِ فرماوان، "فإنه لا يقل عمل يتقبل لقوله تعالى"، اگرچہ أمِس اِنسان سُنٛد یہِ تقویٰ کہِ ذٔریعہٕ کمٕے عمل تہِ آسہِ، تَتہِ چھِنہٕ یِوان وٕچھنہٕ یہِ چھا کم عمل کم کِنہٕ یہِ چھِ بٔڑ۔ بلکہ تقویٰ ذٔریعہٕ اگر أمِس ذرا برابر تقویٰ کہِ سۭتۍ سۄ کٲم انجام دِژٕن، ییٚمِس تٔمِس پروردگار قبوٗل کرِ۔ توے چھُ قرآنِ مجیدس منٛز فرماوان، اللہ تعالیٰ فرماوان، "انما يتقبل الله من المتقين"۔ بس تِمن اِنسانن ہٕنٛز اعمال چھِ قبوٗل گژھان، یِم متقی تہٕ پرہیزگار آسن، یِمو گُناہو ترک آسن کٔرمٕتۍ۔ یِہوٚے امام حسن عسکری، ییٚمۍ سُنٛد لقب چھُ یِوان تِم ابن رضا، تِم چھِ فرماوان، اَسہِ وصیت کران، یِم حقیٖقی مانن وٲلۍ سٕنٛز اہل بیت علیہ السلام ہٕنٛدۍ۔ تِمن کُن مُخٲطِب کٔرِتھ فرماوان، "اوصیکم بتقوی اللہ"، بہٕ چھُسو تۄہہِ سفٲرِش تہٕ وصیت کران کمِچ؟ تقویچ، تقویٰ کٔرِو اختیار، والورع فی دینکم۔ تِکیٛازِ یُس یہِ تُہُنٛد دیٖن چھِ، یہِ کٔرِو تُہۍ اختیار کمہِ کہِ ذٔریعہٕ؟ اَمہِ ورع، یعنی تقویٰ، خوفِ خدا، پرہیزگٲری کٔرِو اختیار تِمن کامٮ۪ن نِش، یِمن کامٮ۪ن اَسہِ پروردگار نہی چھُ کوٚرمُت۔ حالانکہ کٲم مہٕ دِیِو انجام کِہیٖنۍ، ییٚمہِ سۭتۍ تۄہہِ عاقبت سخت آسہِ۔ بیٚیہِ کٔرِو الاجتہاد للہ، خۄداے صٲبنہِ خٲطرٕ کٔرِو کوٗشِش، کوٗشِش یعنی اطاعت کٔرِو خۄداے سُنٛد۔ تٔمۍ سٕنٛدٮ۪ن عملن پٮ۪ٹھ کٔرِو عمل، تٔمۍ سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ کٔرِو عمل، سُہ دِیِو انجام۔ وصدق الحدیث، پوٚز پوٚز ٲسِو وَنان، ہمیشہِ ٲسِو پوٚز پوٚز وَنان، اَپُز مہٕ ٲسِو وَنان کینٛہہ، تِکیٛازِ اگر اِنسان کانٛہہ اَپُز وَنہِ، یہِ تہِ چھِ اَکھ بَڑیو گۄناہو منٛز یِوان شٲمِل کرنہٕ۔ بیٚیہِ وَأَدَاءِ الْأَمَانَةِ إِلَىٰ مَنِ ائْتَمَنَكُمْ۔ بیٚیہِ کٔرِو تِہُنٛد امانت، یِمو تۄہہِ امانت حوالہٕ آسہِ کوٚرمُت، تَتھ مہٕ کٔرِو خیانت کِہیٖنۍ۔ تٔمِس واتنٲیِو تِتھَے کٔنٮ۪تھ، یِتھ کٔنۍ تٔمۍ تۄہہِ نِش حفاظتس منٛز تۄہہِ حوالہٕ اوسوٕ کوٚرمُت، سُپرد اوسوٕ کوٚرمُت۔ تَوَے آو لقب دِنہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمس محمد الامین، تِکیٛازِ سُہ اوس ہمیشہِ، ییٚمہِ ساتہٕ تہِ تٔمِس کانٛہہ امانت حوالہٕ اوس کران، چاہے تٔمِس تِم مانان ٲسۍ یا نہ مانان ٲسۍ، چاہے تِم تٔمِس دُشمن ٲسۍ، تَمہِ پتہٕ ٲسۍ تِم یہِ گوٲہی دِوان، یہِ چھِنہٕ کٲنٛسہِ ہٕنٛدِس امانتس خیانت کران کینٛہہ۔ یِتھ کٔنٮ۪تھ تہٕ حضرت خدیجہ سلام اللہ علیہا، تٔمۍ سٕنٛز سۄ ایمانت دٲری پٮ۪ٹھ تٔمِس سۭتۍ پننہِ عقدٕچ خواہش گٲری کٔر۔ تِکیٛازِ یہِ اوس بوٚڑ بار لقب اکھ أمِس رسول خدا صلی اللہ علیہ وآلہ وسلمس، محمد الامین۔ یہِ اوس امانت دٲری کران، تِتھے کٔنۍ اوس حق ادا کران، تِہُنٛد امانت واتناوان تِتھے کٔنۍ۔ ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ہجرت کٔر، تَمہِ پتہٕ کٔر تٔمۍ پننِس جانشین علی ابن ابی طالب علیہ السلامس یِہوٚے وصیت، دوٚپنس، تیٖژ کال کٔرۍزٮ۪ن ہجرت، ییٖژ کال نہٕ یہِ میون امانت امانت دارن تام واتناوکھ، تِہُنٛد یہِ حق ادا کر۔ من بر او فاجر، چاہے ییٚمۍ سُنٛد سُہ امانت، چاہے سُہ اصل آسہِ، چاہے سُہ خراب آسہِ، چاہے سُہ نیک انسان آسہِ، چاہے سُہ فاسق آسہِ، چاہے سُہ مسلمان آسہِ، چاہے سُہ غیر مسلمان آسہِ، تٔمۍ سُنٛد امانت گژھِ تِتھے کٔنٮ۪تھ رٲچھ کرٕنۍ، حفاظت کرٕنۍ، یِتھ کٔنۍ تٔمۍ زونوٕ تۄہہِ سُہ سپرد کرُن، اَمہِ پتہٕ تٔمِس تِتھے کٔنۍ سُہ واپس واتناوُن حفاظتہٕ سان۔ بیٚیہِ بیٛاکھ وصیت کران، طول السجود، زیادٕ زیادٕ ٲسِو سجدٕ کران۔ سجدن منٛز ٲسِو طولٲنی دِوان، ذکرِ خدا ٲسِو یاد کران۔ وحسن الجوار، ہمساین سۭتۍ ٲسِو رُت برتاو کران، اخلاق سان ٲسِو پیش یِوان، نیک سلوک ٲسِو کران۔ امام حسن عسکری علیہ السلام فرماوان، "أهذا جاء محمد رسول الله صلى الله عليه وآله وسلم؟" رسول خدا آو امے موٗجوٗب مبعوث کرنہٕ، تِکیازِ یہِ کرِ، أمۍ کٔر سٲنۍ رہنمٲیی، ییٚمِس منٛز اخلاق اصل آسن، صفات اصل آسن، سُے انسان چھُ کامیاب تہٕ کامران۔ أمِس رسول خدا صلی اللہ علیہ وسلم اگر کانٛہہ اذیت تہِ اوسُس واتناوان، تَمہِ پتہٕ تہِ اوس یہِ تٔمِس سۭتۍ رُت سلوک کران۔ حتیٰ کہ أمِس ٲسۍ اوساخ لگاوان، ژھۄٹھ ٲسۍ لگاوان۔ ییٚمہِ ساتہٕ سۄ مشہوٗر سۄ اکھ زنان، ییٚمہِ ساتہٕ رسول خدا نیران اوس، پتہٕ اوس أمِس پٮ۪ٹھ تِم اوساخ یِوان لگاونہٕ، سُہ ژھۄٹھ ٲسۍ أمِس پٮ۪ٹھ یِوان لگاونہٕ۔ اَکہِ دۄہ کوٚر رسول خدا صلی اللہ علیہ وسلم یِہوٚے سفر، اَتہِ ییٚلہِ وٕچھُن، آز کیٛازِ آو نہٕ مےٚ پٮ۪ٹھ بے احترٲمی کرنہٕ؟ تَمہِ پتہٕ کوٚرُن معلوٗم، سُہ ہسا چھُ مریض۔ تَمہِ پتہٕ گٔے أمۍ سٕنٛدِس عیادتس منٛز۔ ییٚمہِ ساتہٕ أمۍ سٕنٛدِس عیادتس منٛز گٔے، خبر پرٛژھنَس، ییٚمہِ ساتہٕ تَتھ گرس منٛز تشریٖف نیوٗن، اَمہِ پتہٕ چھِ یہِ زنان اسلام قبوٗل کران۔ تَمہِ پتہٕ چھِ بظٲہری اشہد ان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمٕچ تلاوت کران۔ تِکیازِ قرآن مجیدس منٛز چھِ پروردگارن أمۍ سٕے رسول خدا صلی اللہ علیہ وآلہ وسلمس متعلق فرمومُت، توے انک لعلی خلق عظیم۔ یعنی اگر رسول خدا صلی اللہ علیہ وآلہ وسلمس یِم اخلاق بہترین آسان، تَمہِ پتہٕ چھِ تھاوان، اگر نہٕ تَمہِ منٛز یہِ اخلاق، یِم صفات آسان، گویا ژےٚ نِش دوٗرہان لُکھ، لُکھ دوٗرہان ژےٚ نِش، ژےٚ نِش یی ہے نہٕ کٕہٕنۍ۔ یا اَمے موٗجوٗب کوٚرُکھ پروردگارن أمۍ سٕنٛدِس شانس منٛز یہِ نٲزِل آیے کریمہ، ییٚمِس منٛز اخلاق اصل آسان، صفات اصل آسان۔ تِکیازِ ییٚمہِ ساتہٕ کانٛہہ اِنسان نیرِ، تٔمِس گژھِ پٔتۍ پٔتۍ یُن وننہٕ، یہِ اوس بہتریٖن شخص، نہ کہِ پتہٕ ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرِ، پتہٕ وننس، یہِ اوس ییٚمہِ قٕسمُک اِنسان، ییٚمہِ قٕسمُک شخص اوس یہِ۔ یہِ اوس اذیت واتناوان۔ اَمہِ پتہٕ فرمان، سیوفی عشائرک، عشائر چھِ یِم، تِہنٛدٮ۪ن جماعتن منٛز کٔرِو نماز با جماعت ادا۔ کٕمن سۭتۍ؟ یِم تُہنٛدۍ برادر مُسلمان بٲے آسن۔ تِکیازِ قرآن مجیدس منٛز چھُ آمُت وننہٕ، انما المؤمنون اخوۃ، تُہۍ چھِو پانہٕ ؤنۍ بٲے بٲے۔ پروردگارن سُنٛد کلام، ییٚلہِ أسۍ پانہٕ ؤنۍ بٲے بٲے چھِ، تیٚلہِ کیٛاہ چھِ أسۍ پانہٕ ؤنۍ اکھ أکِس سۭتۍ نزاع تُلُن، فساد تُلُن، تِم الفاظ استعمال کرٕنۍ، ییٚمہِ سۭتۍ اگر انسان 10 قدم برونٛہہ یی، سُہ گژھِ دوٗرِ اَمہِ سۭتۍ۔ یِمن کلامن نِش چھُ اَسہِ اِنسانس پرہیز کرُن۔ ییٚتہِ چھِ وَنان اخلاق، اخلاق، اخلاق وَنان۔ یَتھ منٛز یِم صفت بہتریٖن آسن، نیک صفت آسن، بُرٕ صفت نِش دوٗر روزِ۔ واشہدوا جنائزہم۔ بیٚیہِ ییٚلہِ کانٛہہ اِنسان ییٚمہِ دُنیا نیران آسہِ، مُسلمانو منٛز ییٚلہِ کانٛہہ نیران آسہِ، تِہنٛدٮ۪ن جنازن سۭتۍ ٲسِو شرکت کران۔ وعودوا مرضاہم۔ بیٚیہِ اگر کانٛہہ یِمن مُسلمانن منٛز کانٛہہ مرضہٕ کِس حالتس منٛز آسہِ آسان، مریض آسہِ آسان، بٮ۪مار آسہِ آسان، گٔژھِو أمِس نِش، أمِس گٔژھِو عیادت، خبر پرٛژھوس۔ وأدوا حقوقہم۔ اگر کٲنٛسہِ ہُنٛد حق آسہِ، تٔمۍ سُنٛد حق کٔرِو ادا۔ اگر کٲنٛسہِ ہٕنٛدِ گردن پٮ۪ٹھ حق آسہِ، تٔمۍ سُنٛد حق کٔرِو ادا۔ تِکیٛازِ فإن الرجل منکم اذا ورع فی دینہ۔ بے شک سُہ اِنسان ییٚمِس منٛز یا تۄہہِ منٛز سُہ اِنسان، منکم، تۄہہِ منٛز سُہ اِنسان، اذا ورع فی دینہ، ییٚمِس تقوی آسہِ، ورع آسہِ دیٖنس منٛز، وصدق فی حدیثہ، پوٚز پوٚز آسہِ ونان، صداقت آسہِ پیش کران، وأدى امانہ، بیٚیہِ آسہِ امانت دارن ہُنٛد امانت ادا کران۔ وحسن خلقہ مع الناس، لُکن سۭتۍ آسہِ یِوان بہتریٖن طریٖقس منٛز پیش، بہتریٖن اندازس منٛز آسہِ پیش یِوان، تِمن آسہِ نہٕ اذیت واتناوان، رُت سلوٗک آسہِ کران لُکن سۭتۍ۔ آ، تَمہِ پتہٕ فرماوان، قیل، وننہٕ ہسا، ہذا شیعی، یِمے گٔے سٲنۍ تِم شیعہ، ییٚمِس منٛز یِم صفت یِن لبنہٕ۔ فیسرنی ذلک۔ ییٚمِس اِنسانس منٛز یِم صفت یِن لبنہٕ، اَمہِ آیہِ پیشی، امام علیہ السلام فرماوان، تٔمۍ ہا کٔرۍ أسۍ خوشحال، تٔمۍ ہا کوٚر سون دِل خۄش۔ سُہ اِنسان ییٚمِس منٛز یِم لبنہٕ یِن، یِم علامات، یِم صفات، رُت سلوٗک، یہِ اِنسان، أمِس منٛز فرماوان امام علیہ السلام، تٔمۍ کٔر سٲنۍ دِل مسروٗر، تٔمۍ کٔر سٲنۍ دِل خۄش تہٕ شادمان۔ تِکیٛازِ یہِ چھُ بوٚڑ بار اکھ لقب تٔمِس، تِمن خٲطرٕ یِم دعویٰ چھِ کران، أسۍ چھِ فکری جعفری، أسۍ چھِ شیعانِ علی ابن ابی طالب علیہ السلام۔ اگر اَسہِ منٛز یِم صفات آسن، ییٚمہِ سۭتۍ سٲنۍ ائمہ طاہرین خۄش گژھن، خۄشحال روزن، نیکان دِن انجام، کٲنٛسہِ واتناون نہٕ اذیت کلام کہِ ذٔریعہٕ، تہمت دِن نہٕ کٲنٛسہِ پٮ۪ٹھ۔ قیل ھذا جعفری فیسرنی ذلک ویدخل علیہ منہ سرور۔ تِکیٛازِ یُس یہِ ادب تہذیٖب چھِ، اخلاق تٔمِس منٛز یِم آسن، فرماوان امام، تٔمۍ کٔر سٲنۍ دِل خۄش۔ ییٚمِس منٛز یہِ اوصاف یِن لبنہٕ، تَمہِ پتہٕ یِیَس یہِ لقب دِنہٕ، یِم چھِ جعفری، یِم چھِ شیعانِ علی ابن ابی طالب علیہ السلام۔ تِکیٛازِ اَمہِ پتہٕ فرماوان امام علیہ السلام، اتقوا اللہ کونوا زینا۔ اے بندے خدا، تقویٰ کر اختیار، پروردگارس کھوژ، متقی بن، خوفِ خدایس کھوژ، تِم کامہِ دِ انجام، نیک کامہِ دِ انجام، بُرٕ کامٮ۪ن نِش روز دوٗر۔ اتقوا اللہ کونوا زینا۔ سانہِ خٲطرٕ بن زیٖنت۔ ولا تکونوا شینا۔ تِم کامہِ دِ انجام، ییٚمہِ سۭتۍ سانہِ خٲطرٕ اَسہِ ندامت، شرمندگی بنہِ۔ تِکیٛازِ قرآنِ مجیدس منٛز چھُ آمُت سونُے حُکم کرنہٕ، یتھ منٛز فرمان چھُ، "قل لا اسألکم علیہ اجرا الا مودۃ فی القربی۔" اگر ژٕ یِمن اہلِ بیتن سۭتۍ یژھان چھُکھ محبت کرُن، حقیقی محبت، تیٚلہِ چھے ژےٚ نیک کامہِ انجام دِنۍ، تیٚلہِ چھے ژےٚ رُت سلوک کرُن۔ سُے انسان یُس دعویٰ کرِ، بہٕ چھُس محب اہل بیت علیہ السلام، شیعانِ علی ابن ابی طالب علیہ السلام، یور اپنایہِ نہٕ سیرت ائمہ طاہرین علیہ السلام۔ تِکیٛازِ یہِ چھِ سانہِ خٲطرٕ یِم اَسہِ ائمہ طاہرین، سانہِ خٲطرٕ یِم چھِ اکھ نموٗن، اکھ رول ماڈل سانہِ خٲطرٕ، یِم چھِ اَسہِ سُہ وَتھ ہاوان، ییٚمہِ کہِ ذٔریعہٕ أسۍ حق تہٕ بٲطل پرزناوان چھِ۔ اَمے حق کہِ ذٔریعہٕ یُس ییٚمۍ حق پرزنوو، سُے چھُ کامیاب، ییٚمۍ پتہٕ حقس پٮ۪ٹھ پیروی کٔر۔ یِمے اہل بیت علیہ السلام فرمان امام، یۄس یہِ مودت، محبت چھِ، کوشش چھِ کرٕنۍ تِتھ کٔنۍ ییٚمہِ سۭتۍ لُکھ اَسہِ کُن یِن، سُہ عمل چھِ انجام دِنۍ۔ باقٕے گژھن فخر کرٕنۍ، یِم چھِ شیعانِ علی ابن ابی طالب علیہ السلام۔ تِم گژھن یُن، اَسہِ کُن یِن، سۄ کٲم انجام دِنۍ، نہ کہِ اَسہِ نِش گژھن دوٗرٕنۍ، بُرٲیی نِش دوٗر روزُن۔ تِکیٛازِ یُس تہِ شخص تِم کامہِ انجام دی، ییٚمہِ سۭتۍ لُکھ دوٗرن، اَسہِ نِش دوٗر گژھن۔ یِتھَے کٔنٮ۪تھ یِہوٚے ییٚمۍ اطاعت کٔر ائمہ طاہرین علیہ السلامن، یِم چھِ سٲنۍ رہبر، رہنما، ہدایت کرن وٲلۍ، یِم اَسہِ پروردگارن مبعوث سوٗزۍ، یَتھ منٛز پانہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد کلام چھِ، "انی تارک فیکم الثقلین"، بہٕ ہسا چھُسو تۄہہِ منٛز زٕ چیٖز ترٛاوان، زٕ چیٖز ترٛاوان۔ اکھ کتاب اللہ، اکھ خۄدا صٲبٕنۍ کتاب، کلام اللہ، یتھ أسۍ ونان چھِ قرآن صامت، و عترتی اہل بیت، بیٚیہِ یِم اہل بیت علیہ السلام۔ تِکیٛازِ یِمن چھِ ونان قرآن ناطق، یِمے چھِ اَسہِ ہاوان یِمے چھِ اَمہِ قرآنٕکۍ تفسیٖر کران، یِمے چھِ اَمہِ قرآنٕچ اَسہِ تعلیٖم تہٕ ہدایت دِوان، کیٛاہ چھِ صحیح، کیٛاہ چھِ غلط۔ أہنٛدے ذٔریعہٕ چھِ أسۍ سیٚدِ وَتھ لبان۔ ییٚمۍ یِمَن ہٕنٛدِس دامنَس تھپھ کٔرۍ، گویا تِم گٔے کامیاب، تِمو لوٚب صراط المستقیم، تِمن لوٚب ہدایت۔ وأنهم لن يفترقا حتى يردا علي الحوض۔ تیٖتہِ کالس چھِ یِم جُڑِتھ، یِم گژھن نہٕ تفریق، الگ الگ گژھن نہٕ کینٛہہ، ییٖتِس کالس روزِ قیامت واتہِ، تیٖتِس کالس روزن یِم جُڑِتھ۔ ما إن تمسكتم بهما، یِمو یِمن تھپھ کٔر دُشوٕنی، نہ کہِ اکھ رٹہِ قرآن، گویا سُہ تہِ چھِ ناکام، بیٛاکھ رٹہِ صرف اہل بیت، یہِ سُہ تہِ چھِ ناکام۔ لن تضلوا بعدي، تِم نہ گژھن نہٕ گمراہ کِہیٖنۍ۔ یِم اہل بیت علیہ السلامن یۄس اَسہِ تعلیٖم چھِ، اَمہِ خٲطرٕ چھِ اَسہِ پروردگارن اکھ بوٚڑ بار سرمایہ سُہ عنایت کوٚرمُت، ییٚمہِ کہِ ذٔریعہٕ أسۍ کانٛہہ جٲہِل آسہِ، تٔمِس چھِ اَمہِ جہالتہٕ منٛز کڑان، نوٗرس کُن چھِس اَنان۔ تِکیٛازِ پگاہ روزِ قیامتس منٛز کرن اَسہِ شفاعت ترٛیٚیہِ قٕسمہِ لُکھ، ترٛیٚیہِ قٕسمہِ لُکھ سٲنِس اُمتس، یتھ تہٕ رسوٗلِ خۄداے سٕنٛدِ اُمتس روزِ قیامتس منٛز، روزِ محشرس منٛز ترٛیٚیہِ قٕسمٕکۍ لُکھ کرن اَسہِ پگاہ شفاعت۔ اکھ گۄڈٕنیتھٕے یِم پروردگارا مبعوث کٔرۍ اَسہِ منٛز 124,000 انبیاء، بیٚیہِ ائمہ طاہرین علیہ السلام، بیٚیہِ کرن یِمے علماء، یِم علماء مختلف مختلف مقامن پٮ۪ٹھ چھِ از تبلیغ کران۔ اگر کُنہِ جایہِ کانٛہہ انہِ گٔٹِس منٛز آسہِ ہے، تٔمِس اوس ہدایت کران، تعلیٖم اوس واتناوان، تاکہِ أمِس منٛز یی شعوٗر، یۄس أمِس منٛز جہالت آسہِ، سۄ گژھِ ختم۔ مگر افسوس چھُ یتھ مقامس پٮ۪ٹھ، اگر یِمن شعوٗر آسہِ ہے، یِم زانہن قدر تہٕ احترام تِمن علماہن ہٕنٛز، یِمو پنٕنۍ زندگی تِتھ کٔنٮ۪تھ گُزٲر، یِتھ کٔنٮ۪تھ ائمہ طاہرینن تتھ حکوٗمتس منٛز، یُس تِمن پٮ۪ٹھ ظُلم تہٕ جٲبِر حُکمران ٲسۍ، تِمن قٲد خانن منٛز ٲسِکھ قٲد تھاوان، یِمنٕے علماہن یِوان توہیٖن کرنہٕ۔ توہیٖن یِوان کرنہٕ، یِمنٕے تِم الفاظ یِوان پیش کرنہٕ، اَمہِ سۭتۍ چھُنہٕ کانٛہہ تہِ اثر پٮ۪وان تِمن علماہن، بلکہِ تَتہِ چھِ پنٕنۍ پنٕنۍ اعمال یِوان بکار۔ بلکہِ یُس انسان سُنٛد حقیٖقت چھِ تَمے ساتہٕ ننان، ییٚلہِ أمۍ سٕنٛدِ زبٲنۍ منٛز کتھ نیرِ، پتہٕ چھِ ننان أمۍ سٕنٛدۍ اخلاق کِتھۍ ٲسۍ۔ کیازِ یہِ زبان چھِ تِتھے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ اکھ تلوار چھِ آسان، تِتھی تَمہِ تلوارِ ہٕنٛدۍ دارِ ہٕنٛدۍ پٲٹھۍ چھِ آسان۔ اکثر انسانن چھِ اَمہِ زبانہِ ہٕنٛدۍ سۭتی چھِ پرزناوان، پہچان چھِ اَمہِ زبانہِ سۭتۍ أمۍ سٕنٛدۍ اخلاق، أمۍ سٕنٛدۍ ادب کِتھۍ چھِ آسان۔ یِم علماء، یِم أکِس انسانس انہِ گٔٹۍ منٛز کڑان چھِ، ہدایت چھِ کران، رہنمٲیی چھِ کران۔ تِکیازِ ییٚمہِ ساتہٕ نہٕ ییٚتہِ دیٖنُک کانٛہہ پرچمٕے چھُنہٕ کانٛہہ اوسمُت، تتھ وقتس منٛز چھِ یِمو بُزرگو بہتریٖن کٲم انجام دِژمٕژ۔ لُکن تام چھُکھ پیغام واتنومُت اہلِ بیتن ہُنٛد سُہ مِشن، یُس مِشن تِمن لُکن تانٮ۪تھ اوس واتناوُن، یِمن نہٕ کُنہِ قٕسمٕچ کانٛہہ تہِ علم اوس کِہیٖنۍ۔ یِمنٕے علماہن آے تِم الفاظ پیش کرنہٕ۔ انسانس پزِ فخر کرٕنۍ، یِمن علماءن ہٕنٛز، یِم یِمن امہِ انہِ گٹہِ منٛز کڑان چھِ، نوٗرس کُن انان اوسُکھ۔ یِمے علماء کرن پگاہ، اُمید چھِ اَسہِ یِمن علماہن پٮ۪ٹھ آسان، یِم کرن اَسہِ پگاہ شفاعت۔ تَمہِ پتہٕ چھِ بیٛاکھ، تِم گٔے شہداء۔ تَمہِ پتہٕ کرن شہداء پگاہ روزِ قیامتس منٛز شفاعت۔ تِکیٛازِ أہنٛدے علماء ہٕنٛدِ ذٔریعہٕ پرزنوو اَسہِ حق باطل۔ یِتھ کٔنۍ امیر المومنین علی ابن ابی طالب علیہ السلام چھِ فرماوان، عثمان بن حنیفس فرماوان چھِس، مےٚ چھِ پتہ، بہٕ چھُس زانان، ژٕ نہ ہٮ۪ککھ نہٕ ترکِ دُنیا کٔرِتھ کینٛہہ، کیٛازِ ژےٚ منٛز چھَنہٕ سۄ قۄدرت کِہیٖنۍ۔ اگر ژٕ یژھان چھُکھ میانہِ خٲطرٕ مدد کرُن، تیٚلہِ کر ژٕ تقویٰ اختیار، تقویٰ کہِ ذٔریعہٕ کر ژٕ میٲنۍ مدد۔ و اجتہاد، کوٗشِش کر، سعی کر، اطاعت کر، اطاعت کر، و عفت، بیٚیہِ کر پاک دامنی، پرہیزگٲری، گۄناہو نِش کر پرہیز۔ اَمے ذٔریعہٕ کر میٲنۍ اطاعت، یعنی میٲنۍ مدد۔ اگر ژٕ یژھان چھُکھ کرُن اَمے کِنۍ، کر ژٕ میٲنۍ مدد۔ یِتھے کٔنۍ حظ ییٚمہِ ساتَن امام علیہ السلام تِم صفات پگاہ، ییٚمہِ ساتَن سُہ اِنسان یُس یَتھ دُنیاہَس منٛز غٲفِل آسہِ، پتہٕ ییٚمہِ ساتہٕ پروردگار تٔمۍ سٕنٛدۍ اعمال برونٛہہ کُن پیش کرِ، تَمہِ ساتہٕ فرمایہِ یہِ، مےٚ آسہِ ہے تَمہِ ساتہٕ اطاعت کٔرمٕژ پروردگار سُنٛد، مےٚ آسہِ ہے اہل بیتن ہٕنٛز اطاعت کٔرمٕژ۔ یِمو چیٖزو نِش ذِکرِ قرآن آسہِ ہم کوٚرمُت، موت آسہِ ہم یاد تھوٚومُت۔ پتہٕ پچھتایہِ تَمہِ ساتَن، ییٚمہِ ساتَن پگاہ روزِ قیامتس منٛز پیش گژھِ، تَمہِ ساتہٕ کیٛاہ وَنہِ یہِ؟ تَمہِ ساتہٕ وَنہِ یہِ پروردگارس، فرمایس، یہِ کلام بہٕ دُنیاہس منٛز اوسُس گاشدار، بہٕ کیٛازِ تُلتھس اوٚن؟ مےٚ بصیرت ٲس دُنیاہس منٛز، بہٕ کیٛازِ کوٚرتھس ییٚتہِ گُمراہ؟ یعنی کہِ یۄس بصیرت تٔمِس دِلٕچ بصیرت گژھِ آسٕنۍ، تَمہِ نِش کیٛازِ اوس سُہ غٲفِل؟ پروردگار فرمایس در جواب، یِتھ کٔنٮ۪تھ ژےٚ میانہِ آیاتن انکار کوٚرُتھ، میانٮ۪ن نِشانن نِش غٲفِل روزُکھ، جُٹلایکھ، ژےٚ مٔشرووتھس بہٕ تتہِ دُنیاہس منٛز، مےٚ مٔشرومکھ ژٕ ییٚتہِ محشرس منٛز۔ تِکیٛازِ یِم یتھ منٛز غٲفِل روٗدۍ، نہ کہِ یِم چشمہٕ، بلکہِ دِلچہِ بصیرت نِش غٲفِل روٗد، حق پرزنان نِش غٲفِل روٗد، اطاعت اہل بیت کٔرِتھ نہٕ کِہیٖنۍ، اطاعت خدا نِش روٗد غٲفِل۔ حق وٲلِس واتنووُکھ نہٕ حق کِہیٖنۍ، امانت دارس نِش کوٚرُکھ نہٕ امانت کِہیٖنۍ۔ یُس اِنسان ییٚمہِ دُنیا منٛز غٲفِل روٗد، سُہ روزِ ٲخرت منٛز غٲفِل، سُہ گژھِ تَتہِ اَندٮ۪ن سۭتۍ مشہوٗر۔ أنٛدۍ کُن نہ کہِ دِلس منٛز یۄس بصیرت ٲس، تَمہِ نِش روزِ محروٗم پروردگار نِش، مشہوٗر گژھِ تِمن اَندٮ۪ن سۭتۍ۔ یِہوٚے ظُلم، یُس ظُلم وقتہٕ کِس، تَمہِ وقتہٕ کِس، ییٚمہِ ساتن تمام تِم ائمہ طاہرین، یتھ منٛز اکثر آیہِ زہر سۭتۍ شہید کرنہٕ، زہر آو دِنہٕ، سوائے زٕ ائمہ طاہرین یِم ضربہٕ سۭتۍ آیہِ شہید کرنہٕ۔ اکھ امیر المومنین علی ابن ابی طالب علیہ السلام، بیٚیہِ سید الشہداء صلوات اللہ علیہ۔ یِم آیہِ تلوار سۭتۍ شہید کرنہٕ، باقٕے آیہِ تمام ائمہ طاہرین زہر سۭتۍ شہید کرنہٕ۔ یِمو منٛز اکھ ییٚمۍ سٕنٛز پیشن گویی پانہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمن چھِ دِژمٕژ۔ شاید ییٚمہِ ساتہٕ یِم یتھ دُنیاہس منٛز آے، یِم آے مخفی طور یتھ دُنیاہس منٛز، تِکیازِ بنی عباسی ٲسۍ یژھان یُس یہِ ہدایت پرچم، نور پرچم چھِ، یہِ کرہون أسۍ ژھٮ۪تہٕ۔ یِتھ کٔنٮ۪تھ نبی ابراہیم علیہ السلام مخفی طور آو تتھ زمانس منٛز مبعوث کرنہٕ، یِتھ کٔنۍ موسیٰ علیہ السلام فرعون کِس زمانس منٛز آو مخفی طور مبعوث کرنہٕ۔ یِتھے کٔنٮ۪تھ چھِ روایتن منٛز امام حسن عسکری علیہ السلام تہِ مخفی کیازِ آو تھاونہٕ؟ تِکیازِ بنی عباسی یِم ٲسۍ یژھان یُس ہدایتُک نوٗر یہِ گژھِ ژھٮ۪تہٕ، یہِ مِٹہِ۔ یِہے پیشن گویی ٲس رسول خدا صلی اللہ علیہ وآلہ وسلم دِژمٕژ۔ امی حسن عسکری علیہ السلامن اکثر زندگی گُزاران قٲد خانہ منٛز۔ اتھ قٲد خانس کِس دورانس منٛز اوس امہِ وقتہٕ قحط، سُہ قحط اوس 3 ؤرین۔ پتہٕ اوس اکھ عیسٲیین ہُنٛد پادِر، ییٚمِس ونان اوس، یُس راہب اوس، لُکھ ٲسۍ پریشان، وقتُک حٲکِمن أنۍ لُکھ بلٲیِتھ، پروردگارس کُنتھ کٔرِو مناجات۔ تتھ صحراہس منٛز ییٚمہِ ساتہٕ یِم درٛاے، پروردگارس کُن اوس بارانِ طلب کران۔ امہِ پتہٕ ییٚمہِ ساتہٕ یہِ راہب، یہِ اوس دعا منٛگان، روٗد بارش ٲس گژھان، ییٚمہِ کہِ ذٔریعہٕ امہِ وقتٕکۍ تِم لُکھ، یِمن منٛز شکوک گٔے پٲدٕ، گُمراہ ہٮ۪ژان گژھٕنۍ۔ ییٚمہِ ساتہٕ یہِ خبر وٲژ أمِس وقتہٕ کِس حٲکمس، تمہِ پتن آو بُلاونہٕ یبن رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ أمِس آو وننہٕ، ییٚمہِ ساتہٕ تہِ یہِ راہب دعا چھُ منٛگان، باران چھِ طلب کران، بارش چھِ برسان، امہِ پتہٕ چھِ یہِ تجویز امام علیہ السلام یِمن دپان، یہِ أنِوُن بُلٲیِتھ۔ ییٚمہِ ساتہٕ بُلٲیِتھ اَنان چھِس، تَمہِ پتہٕ چھِ یہِ بیٚیہِ دعا کران، روٗد چھِ بیٚیہِ پٮ۪وان۔ اَمہِ پتہٕ چھِ امام علیہ السلام أکِس شخصس ونان، تُہۍ گٔژھِو، تُہۍ وٕچھِو أمۍ سٕنٛدِس اتھس منٛز کیٛاہ چھِ۔ یُس چیٖز أمۍ سٕنٛدِس اتھس منٛز آسہِ، سُہ أنِو تُہۍ أمِس نِش سلب کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ سلب اَنان چھِ کٔرِتھ، اَمہِ پتہٕ چھِ بیٚیہِ دعا منٛگان، بارش چھِنہٕ پٮ۪وان کینٛہہ، روٗد چھِنہٕ پٮ۪وان کینٛہہ۔ اَمہِ پتہٕ چھِ امام علیہ السلام فرماوان، ییٚمہِ ساتہٕ یہِ دعا اوس منٛگان، یہِ اوس أمۍ سٕنٛدِس اتھس منٛز أڈٕج ٲس أکِس نبی علیہ السلام سٕنٛز، اَمے واسطہٕ اوس یہِ پروردگارس دعا منٛگان تہٕ بارش اوس برسان، روٗد اوس پٮ۪وان۔ اَمہِ پتہٕ چھِ اَمہِ کہِ وجہ یِوان یہِ اَمہِ قٲد خانہٕ منٛز امام علیہ السلام رِہا کرنہٕ۔ تَمہِ پتہٕ چھِ دُبارٕ یِوان، ییٚمہِ ساتہٕ دُبارٕ یِوان چھِ قٲد خانہٕ کرنہٕ، یتھ منٛز أمِس سٮ۪ٹھاہ سختی انان چھِ۔ یِہوٚے امام علیہ السلام حسن عسکری علیہ السلام ییٚمہِ ساتہٕ قٲد خانس منٛز أمِس سٮ۪ٹھاہ سختی انان چھِ، اَمہِ پتہٕ چھِ یوٗت سختی أنِتھ تہِ چھَنہٕ أمِس ظٲلمس تسلی یِوان کینٛہہ۔ اَمہِ پتہٕ چھِ پننِس خٲدمس حُکم دِوان، یوٗتاہ ژےٚ مُمکِن گژھی، پلیز کر أمِس پٮ۪ٹھ سختی۔ آب نِش محروم یِوان کرنہٕ، کھٮ۪ن چٮ۪ن نِش چھِ محروم یِوان کرنہٕ۔ سۄے أمۍ سٕنٛز اہلیہ، أمِس ملعوٗن سٕنٛز۔ سۄ وَنان أمِس، یہِ فرزندِ رسوٗلس پٮ۪ٹھ کیٛازِ چھُکھ ژٕ ییٖژاہ سختی کران؟ اَمہِ پتہٕ چھُس یہِ ملعوٗن وَنان، یہِ چھُ وۄنۍ کمٕے، وۄنۍ چھُ یہِ دٔرِنٛدن منٛز ترٛاونَے۔ ییٚمہِ ساتہٕ یہِ دٔرِنٛدن منٛز ترٛاوان چھِ أمِس، امام حسن عسکری علیہ السلامس، یُس وقتُک حجت الخدا چھُ آسان، پننِس حٲکِم، ظٲلِم حٲکمس نِش چھِ اجازت منٛگان، تَمہِ پتہٕ چھِ أمِس دٔرِنٛدن منٛز ترٛاوان۔ ییٚمہِ ساتہٕ أمِس ترٛاوان چھِ یِمن منٛز، اَمہِ پتہٕ چھِ یِم تمام تِم دٔرِنٛدٕ، تِم شیر، ییٚمہِ ساتہٕ یِمن امامس پٮ۪ٹھ نظر پٮ۪وان چھِ، أمۍ سٕنٛدِس قدمس منٛز سر بہ سجود خم کران، پایے مبارکن چھِ امام سٕنٛدٮ۪ن بوسہٕ دِوان یِم دٔرِنٛدٕ۔ ییٚمہِ ساتہٕ اَمہِ پتہٕ تہِ یہِ نظارہ وُچھ بنی عباسیکو، یُس اَمہِ وقتُک حٲکِم اوس، معتمد عباسی، سٮ۪ٹھاہ شرمن گوٚو۔ یتھ حالتس منٛز ییٚمہِ ساتہٕ یہِ دٔرِنٛدن منٛز آو ترٛاونہٕ، اَمہِ پتہٕ ییٚمہِ ساتہٕ أمِس یِم سلام ٲسۍ یِم کران امام علیہ السلامس، تَمہِ پتہٕ چھِ امام مصلی بچھاوان، تتھ پٮ۪ٹھ چھِ نماز شروع کران۔ ییٚمہِ ساتہٕ یہِ بُلند مقام وٕچھان چھِ یِم، ییٚمہِ ساتہٕ بُلند مقام وٕچھُکھ، سٮ۪ٹھاہ شرمند گٔے بنی عباسی، سُہ ظٲلِم حُکمران یُس اَمہِ وقتُک اوس، معتمد عباسی۔ یِہوٚے وقتُک حٲکِم تہٕ ظٲلِم أمِس اِمامس سۭتۍ، یُس شہیٖد کران، کَمہِ کہِ ذٔریعہٕ چھُس شہیٖد کران؟ زہر کہِ ذٔریعہٕ۔ مگر امام علیہ السلام پننِس خٲدمس ارشاد فرماوان، فرماوان چھُس، ییٚمہِ ساتہٕ ژٕ سفر کرکھ مدیٖنہٕ، تقریباً 15 دۄہن پتہٕ ییٚمہِ ساتہٕ ژٕ واپس یِکھ، ژٕ وٕچھکھ میٲنِس گرس منٛز ماتم، شورٕ گُل، زارٕ زار آسان لُکھ ودان۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ مظلوٗم پٲٹھۍ سون وقتُک امام حسن عسکری علیہ السلام ییٚمہِ ساتہٕ شہیٖد آو کرنہٕ، اَمہِ زہر سۭتۍ آو شہیٖد کرنہٕ، عرض کروس، یا رسول اللہ صلی اللہ علیہ وسلم، تمام اگرچہِ تُہۍ شہیٖد سۭتۍ، تۄہہِ آو زہر دِنہٕ، تُہۍ آو زہر سۭتۍ شہیٖد کرنہٕ، حتیٰ کہ رسول خدا صلی اللہ علیہ وآلہ وسلمس تہِ آو زہر دِنہٕ، سُہ تہِ آو اَمے زہر کہِ ذٔریعہٕ آو سُہ شہیٖد کرنہٕ۔ ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمس ٲخری ایام اوس، وصیت کٔرٕن۔ وصیت کیٛاہ کٔرٕن؟ بس زٕ چیٖز چھُس بہٕ منٛگان تۄہہِ منٛز۔ ایتینی شیئان، زٕ چیٖز۔ اگر تُہۍ مےٚ تِم زٕ چیٖز دِیِو، گویا تُہۍ نہ گٔژھِو نہٕ گُمراہ کِہیٖنۍ۔ یورٕ آو جواب وننس، سانہِ خٲطرٕ چھُ کٲفی کلام اللہ۔ اگر کٲفی آسہِ ہے کلام اللہ یوتن، تیٚلہِ کیٛاہ ضروٗرت ٲس ونٕنۍ رسول خدا صلی اللہ علیہ وسلم، "انی تارک فیکم ثقلین، کتاب اللہ و عترتی"۔ بہٕ چھُسو تۄہہِ منٛز زٕ چیٖز ترٛاوان، اکھ خدا صٲبُن کلام، کلام اللہ، بیٚیہِ چھُس بہٕ ترٛاوان تۄہہِ منٛز اہلِ بیت۔ اگر تُہۍ یِمن تمسک کٔرِو، تھپھ کٔرِو، جُڑِتھ روٗزِو، مضبوٗط سان روٗزِو یِمن سۭتۍ جُڑِتھ، گویا تُہۍ نہ گٔژھِو نہٕ گُمراہ کِہیٖنۍ، تُہۍ چھِو کامیاب۔ مگر أمۍ سٕنٛدِ کلامس کِتھ کٔنۍ آو ٹھُکراونہٕ وقتہٕ کیو مُسلمانو؟ ییٚمہِ ساتن رسول خدا صلی اللہ علیہ وآلہ وسلمن ییٚمہِ دُنیا تشریف نیوٗ، تَمہِ پتہٕ آیہِ سٮ۪ٹھاہ اذیت تٔمۍ سٕنٛدِس اُمتس دِنہٕ، تِہنٛدٮ۪ن اہلِ بیتن۔ علی علیہ السلامس پٮ۪ٹھ آیہِ تِمے کلام استعمال کرنہٕ، یِمو کلامو سۭتۍ تٔمۍ سٕنٛدۍ دِل آسان شاید آزار آسہِ ہے واتان۔ اگرچہِ صبرُک دامن اوسُن روٚٹمُت ظٲہرن طور، شاید ما آسہِ ہے تٔمۍ سٕنٛدٮ۪ن دِلن ٹھوس واتان۔ امیر المومنین علیہ السلامس پتن حسن مجتبیٰ علیہ السلام، تٔمِس تہِ آو سُے سلوک کرنہٕ، یُس سلوک امیر المومنین علی ابن ابی طالب علیہ السلامس سۭتۍ آو کرنہٕ۔ امہِ پتہٕ امام حسین علیہ السلام، یُس ونان اوس، "مثلی لا یبایع مثلہ۔" اگر حقیقی معنی ٲسۍ امام حسین علیہ السلام، تِم کران پہچان حق کیٛاہ چھُ، باطل کیٛاہ چھُ۔ تِم تُلان دَیہِ، تِم تُلان نہٕ أکسٕے اَتھس منٛز زٕ چیٖز کینٛہہ۔ تِم تُلان حقُک چیٖز، تُلان سُے کران بُلند۔ مگر افسوس چھُ تِمن پٮ۪ٹھ یِمو دُشوے چیٖز تُلۍ أکسٕے اَتھس منٛز۔ یہِ چھُ محال، حق تہٕ باطل گژھِ أکسٕے اَتھس منٛز جمع، یہِ چھُ محال۔ افسوس چھُ تِمن لُکن پٮ۪ٹھ یِم دعویٰ چھِ کران، أسۍ چھِ علی ابن ابی طالب السلام سٕنٛدۍ شیعہ مانن وٲلۍ۔ یِہوٚے سیدِ شہداء علیہ السلام آو تِتھ کٔنٮ۪تھ میدانِ کربلاہس منٛز شہید کرنہٕ۔ أمۍ سُنٛد بدنِ مبارک آو پار پار کرنہٕ۔ رٲوی کران بیان، ییٚمہِ ساتن حلقِ مبارکس تیٖر آو، پیوست گوٚو سیدِ شہداء علیہ السلام والسلامس۔ أکِس خطیب سُنٛد کلام بوزُن، جگرس چھِ پار پار گژھان، ییٚمہِ ساتہٕ ونان سُہ، ییٚمہِ ساتہٕ سُہ تٔمۍ سُنٛد تیٖر آو کڑنہٕ، فرماوان سُہ، گویا تٔمۍ سُنٛد حلقے مبارک آو چیرنہٕ، سُہ آو ور آو تتھ دِنہٕ تٔمۍ تیٖر سۭتۍ۔ امہِ پتہٕ ییٚمہِ ساتن نہٕ امہِ باوجوٗد امام حسین ییٖتِس کالس شاہ اوس، ترٛےٚ شخص ٲسۍ، گٔے امام حسین علیہ السلام سٕنٛدِ سر مبارک جدا کرنہٕ۔ تتھ منٛز یُس گۄڈٕنیُک شخص اوس، سُہ آو واپس، تِکیازِ تٔمۍ سُنٛد رنٛگ گوٚو تغیٖر۔ ییٚمہِ ساتہٕ واپس آو، رٲوی کران بیان، أمِس دپان، "ژٕ کیازِ آوُکھ واپس؟" فرمان چھِس، یُتھُے بہٕ نزدیٖک ووتُس، مےٚ اوس تھار اژان، لرزیو، مےٚ باسیو زٔمیٖن چھِ الہٕ الہٕ گژھان، زلزل چھِ گژھان۔ یُس بیٛاکھ شخص تَمہِ پتہٕ درٛاو، شاید اوس أمِس ناو ربیع۔ ییٚمہِ ساتہٕ سُہ درٛاو امام حسین علیہ السلام سُنٛد سر مبارک جدا کرنہِ، نظرہ کٔرٕن تٔمِس رسول خداے سٕنٛدِ چہرے مبارکس منٛز۔ ییٚلہِ أمۍ سٕنٛدٮ۪ن أچھن منٛز نظر ترٛٲوٕن، پانہٕ اوس وٕچھُن رسول خدا صلی اللہ علیہ وآلہ وسلم، کیٛاہ وٕچھُن أمۍ سٕنٛدیو چشمو مبارکو منٛز۔ ییٚمہِ ساتہٕ یہِ نظر ترٛٲوٕن، واپس آو دوران دوران۔ اَمہِ پتہٕ رٲوی کران بیان، مےٚ ووٚن أمِس، "ژےٚ کیٛاہ ترٛیش لٔجیا؟ ژٕ کیٛاہ چھُکھ دوران دوران واپس یِوان؟" اَمہِ پتہٕ چھُس فرماوان، ییٚمہِ ساتہٕ بہٕ امام حسینن سر مبارک جدا کرنہِ گوٚوُس، مےٚ وٕچھ أمۍ سٕنٛدیو أچھو منٛز رسول خدا صلی اللہ علیہ وسلم نظرِ گژھان۔ تَمہِ پتہٕ پانہٕ نیران شمرِ ذوالجوشن۔ ییٚمہِ ساتہٕ شمرِ ذوالجوشن واتان در مقامِ قتل گاہس منٛز، یہِ مصائب چھِ تمام جناب زینب وٕچھان، تِلے زینبس پٮ۪ٹھ۔ اَمہِ پتہٕ چھِ جناب زینب یِمن ونان، تۄہہِ ما چھُنا کانٛہہ مسلمان؟ رسول خدا چھِ یِوان تۄہہِ تیغ کرنہٕ۔ ییٚمہِ ساتہٕ یہِ ندا دِوان چھِ، اَمہِ پتہٕ چھِ کانٛہہ تہِ چھِنہٕ یورٕ جواب دِوان۔ اَمہِ پتہٕ چھِ شمر سیٖنس پٮ۪ٹھ سوار کھسان۔ سیدِ شہدا چھِ آسان ذِکرِ اللہس منٛز مشغوٗل۔ اَمہِ پتہٕ چھُ سیدِ شہدا ونان، فرماوان چھُس، "ژٕ کُس چھُکھ؟" فرماوان چھُس، "بہٕ چھُس شمرِ ذوالجوشن۔" اَمہِ پتہٕ چھُس فرماوان سیدِ شہدا، مےٚ وٕچھ خوابس منٛز، خوابس منٛز وٕچھ مےٚ دٔرِندٕ مےٚ پٮ۪ٹھ حملہٕ کران۔ تِمو منٛز وٕچھ مےٚ اکھ دٔرِندہ، تٔمۍ سٕنٛز صفت کران بیان۔ سُہ اوس تتھ بٮ۪مارِ منٛز یُس مبرص، یۄس منٛز سۄ بٮ۪مٲرۍ ٲس، یۄس سفید داغو سۭتۍ ٲسٕس ولنہٕ آمٕژ۔ گویا از چھُکھ ژٕے سُہ۔ اَمہِ پتہٕ ییٚمہِ ساتن یہِ شمر أمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ سوار کھسان، تَمہِ پتہٕ چھِ سر سیدِ شہدا سُنٛد جدا کران۔ ییٚمہِ ساتن سیدِ شہدا سُنٛد سر مبارک جدا کران چھِ، ملائک چھِ ناد دِوان، "قد قتل یا حسین علیہ السلام، قد قتل يا ابن رسول الله صلى الله عليه وآله وسلم۔ او سید الشہداء، رسول خدا سُنٛد فرزند آو قتل کرنہٕ، رسول خدا سُنٛد فرزند آو قتل کرنہٕ۔ لعنة الله على القوم الظالمين۔ بسم الله الرحمن الرحيم۔ إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔